اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ کلاس 7تھ، سبجیکٹ اردو، ٹاپک نیوٹن کا کارنامہ، تیسرا پیراگراف۔ نیوٹن نے ریاضی کے علم میں کچھ نئے اضافے کیے، جن سے آج سبھی علوم مستفید ہو رہے ہیں۔ دَپان نیوٹن ہسا کٔر میتھ کِس علمس منٛز واریاہ کینٛہہ نوٚو نوٚو اضافہٕ، ہُرٮ۪ر، تہٕ ییٚمہِ سۭتۍ ہسا آز تمام علمن منٛز چھُ، تمام علم اَمہِ سۭتۍ مستفید، تمام علمن ووت فٲیدٕ۔ کیونکہ نئی حدوں کو چھونے کے بعد ریاضی کا اطلاق نہ صرف زیادہ وسیع قسم کے مسائل پر ہونا ممکن ہو گیا، بلکہ مختصر فارموں نے لمبے چوڑے حربوں کی جگہ لے لی۔ دَپان یوٗت یوٗت نہ سا کینٛہہ، یِم ہسا نیوٹن ہسا کٔر کٲم، یِم ہسا نٔے نٔے حد، یِم حدن تام واتنٕچ کوٗشِش یِم کٔر، اَتھ منٛز ہسا اوس میتھے یوت نہ سا باقٕے علمن منٛز تہِ ہسا کوٚر أمۍ اَتھ منٛز واریاہَن مسٲیلَن منٛز یا یِم نامُمکِن چیٖز ٲسۍ، تِم تہِ ہسا بَنٲے أمۍ برونٛہہ کُن برونٛہہ کُن پَتہٕ مُمکِنَس کُن۔ نیوٹن اپنے تخیل کی اڑان سے معلوم علم کی حدوں کو کھاندتا، قدرت کی گہرائیوں تک پہنچ کر اس کے راز ڈھونڈ لاتا تھا۔ دَپان نیوٹنَن کٔر کٲم، نیوٹن سٕنٛدِس خیالَس منٛز، یُس ہسا نیوٹن ہُنٛد خیالَن ہٕنٛز اُڑان ٲس، پرواز ٲس، معلوم علم حٲصِل کرنَس منٛز، اَمہِ کٮ۪ن حدن تام واتنَس منٛز، یِم ہسا قدرت کٮ۪ن گہرٲیَن تام واتنَس تام ہسا کوٚر یِمو تمام راز ژھانٛڈنٕچ ہسا کٔر أمۍ کوٗشِش تہٕ أنۍنَس راز گٲرۍ گٲرۍ۔ جن کے مفہوم کو وہ اپنے سائنسی دماغ سے آشکارا کرتا رہا۔ دَپان یِمَن ہُنٛد ہسا معنی تہٕ مطلب یہِ زاننہٕ خٲطرٕ، واقفیت حٲصِل کرنہٕ خٲطرٕ ہسا روٗد یہِ یِم برونٛہہ کُن برونٛہہ کُن اَنان۔ تہٕ یُس ہسا أمۍ سُنٛد یہِ ساینسی دٮ۪ماغ اوس، یِمن منٛز ہسا گٔے أمِس اکھ واقفیت۔ سائنس کے میدان میں اس کا یہ شاعرانہ انداز اس کی ذاتی زندگی میں بھی نمایاں تھا۔ دَپان ساینس کِس مٲدانس منٛز، ییٚلہِ أسۍ وٕچھو نیوٹن سٕنٛدۍ کارنامہٕ ساینس کِس دُنیاہس منٛز، ساینسی مٲدانس منٛز، تہٕ أمۍ سُنٛد یہِ شٲعرانہٕ انداز یُس ہسا اوس، یہِ ہسا اوس أمۍ سٕنٛدِ ذٲتی زندگی منٛز تہِ نمایاں گوٚمُت۔ نیوٹن اپنی بنائی ہوئی دنیا میں ہی بستا تھا۔ دَپان نیوٹن ہسا اوس پننِس، یُس اوس أمۍ پنُن اکھ یہِ ساینس دُنیا اوس بنومُت، یہِ اوس أتھۍ پننِس دُنیاہس منٛز بسان، یہِ نہ اوس نہٕ بہٕ گٔے یَتھ دُنیاہَس سَنان کینٛہہ۔ اس سے اکثر اپنے لباس، رہنے سہنے کے ڈھنگ اور کھانے پینے کی سُدھ نہ رہتی تھی۔ دَپان أمِس اوس اکثر، یُس اوس أمِس پَنُن لباس، پَلو پوشاک اوس، لاگُن چھَلُن اوس، اَتھ منٛز اوس نہٕ أمِس یہِ، یا وۄتھُن بِہُن اوس، کھٮ۪ن چٮ۪نٕکۍ طریٖقہٕ ٲسۍ، یِمَن کُن نہ سا اوس أمِس ٹوٹل خیال روزٲنی۔ یہِ اوس پنٛنِسٕے دُنیاہَس سۭتۍ آسان گوٚمُت گُمسُن۔ ریاضی کی مشقوں سے نیوٹن کا بنیادی مقصد اپنا جی بہلاوا تھا۔ دَپان یُس ہسا میتھَس منٛز أمۍ سٕنٛز مشقہٕ آسہٕ، میتھَس منٛز أمۍ سٕنٛز کوٗشِش آسہٕ، اَتھ منٛز بُنیٲدی مقصدَن منٛز اوس، یہِ اوس پنٛنِس دِلَس پانَے یہِ دِل بہلٲیی کران۔ وہ سائنس کے تجربے محض اپنی تسکین کے لیے کرتا تھا۔ دَپان یہِ اوس ساینسٕکۍ یِم تجرُبہٕ کران پنٛنہِ دِل کہِ سکوٗنہٕ خٲطرٕ۔ اسے اپنی دریافت اور ایجاد شایع کرنے کا شوق نہ تھا۔ أمِس نہ سا اوس نہٕ یہِ شوق کینٛہہ، یُس اوس یِم پَنٕنۍ دریافت اوس کران یا کانٛہہ چیٖز نوٚو برونٛہہ کُن اوس اَنان، اَمیُک شایع، یہِ اخبارَس دِنہٕ خٲطرٕ، اَمیُک یہِ پرچار کرُن نہ سا اوس أمِس شوق کِہیٖنۍ۔ اس نے اپنے دوستوں سے کہا، میں کچھ بھی شائع نہیں کروں گا، کیونکہ اس سے جانکاروں کی تعداد میں اضافہ ہوتا۔ أمِس اوس پنٛنٮ۪ن دوستَن ووٚنمُت، بہٕ نہ حظ چھُس نہٕ یُس چیٖز کانٛہہ دریافت بہٕ کران چھُس یا ایجاد کران چھُس، بہٕ نہ حظ چھُس نہٕ یِم شایع اخبارَس دِوان کینٛہہ، بہٕ نہ حظ چھُس نہٕ یِمَن پرچار کران کینٛہہ، تِکیٛازِ یِتھ کٔنۍ ہسا گژھِ یِم جانکارَن ہٕنٛدِس تعدادَس منٛز اضافہٕ، یِم حظ اَتھ زانَن وٲلۍ آسَن، تِہُنٛد یَتھ زانَس منٛز گژھِ پَتہٕ ہُرٮ۪ر۔ اس لیے نہ چھُس نہٕ بہٕ یَژھان یِم یہِ شایع کرُن کینٛہہ، اخبارَس دیُن کینٛہہ، یِہُنٛد یہِ پرچار کرُن کینٛہہ۔ پَتہٕ چھِ اَمِکۍ الفاظ معنی کینٛہہ، سُدھ نہ رہنا، خیال نہ رہنا، پرواہ نہ کرنا، ریاضی، حساب، مفہوم، فہم، سمجھ، باب، دروازہ، علوم، علم کی جمع، مستفید، فائدہ، آشکارا کرنا، واقفیت دینا، راز کھولنا، تسکین، دلی خوشی، سکون، تخیل، خیال، سوچ۔ اللہ حافظ۔